تہٕ أسۍ ہسا بٲے پرٛارا پَتہٕ یُس حظ اَتہِ اوس سٔرجَن سُہ حظ بہٕ خبر کَتہِ حظ اوس تہٕ سُہ آو دوٗر گُٹھٲرِتھ تہٕ سُہ آو پَتہٕ ووٚن تٔمۍ دوٚپُن یہِ چھِنہٕ وۄنۍ ییٚتہِ کَڑٕنۍ کِہیٖنۍ یہِ چھِ کَڑٕنۍ ہُمو جوٗنیر چھِنہٕ حظ جوٗنیر اَتہِ تہٕ تِم پَتہٕ تِژھ کَتھ لَما پَتہٕ کٕنکھ بیٚیہِ حظ دیُتُن تُہۍ کیٛازِ بہٕ کَڑان ییٚتہِ مےٚ اوس نہٕ ییٚتہِ کَڑٕنۍ کِہیٖنۍ اسلام علیکم ناظرین، میں شرافت منظور۔ آپ کو بتا دیں کہ آئے روز جی ایم سی کو لے کر کوئی نہ کوئی ہنگامہ تو رہتا ہی ہے، لیکن آج کا ہنگامہ کچھ الگ سا نظر آیا۔ آپ کو بتا دیں کہ یہاں گنے پورہ سے ایک پیشنٹ آیا تھا جو پچھلے لگ بھگ کچھ دن میں سورا میں رہا ہے، اس کے بعد اسے 5 دن آج گھر پہ ہوئے ہیں، جبکہ بتایا جاتا ہے فیملی کے مطابق وہ ٹھیک ہے، اسے کوئی ایشو نہیں تھا، لیکن اس کی آپ بتا رہے ہیں فیملی ہے، اس پر فیملی ورژن جو ہے فیملی بتا رہی ہے کہ ان کا پائپ جو ہے وہ باہر نکالنی تھی اور انہیں جو ایشوز آ رہے تھے وہ ان کو ٹھیک ہوئے ہیں، لیکن اب ان کی پائپ جو ہے وہ باہر نکالی تھی، اس کے لیے ہم ہسپتال میں آئے ہوئے تھے، لیکن ہسپتال میں ان لوگوں کے مطابق یہاں پہ کوئی جونیئر ڈاکٹران تھے یا اور کوئی تھے جن کو یہ سمجھ میں نہیں آیا تھا، اس کے بعد آن کال جو سرجن تھا وہ آیا تھا، لیکن اب یہ کہتے ہیں۔ اس کے بعد ہم نے ایک پولیس کمپلینٹ کی ہے اور پولیس کمپلینٹ کے بعد پولیس بھی موقع پر پہنچی ہے اور پولیس نے بھی جب یہاں پہ دیکھا تو اس کے بعد انہیں ریفر کیا گیا ہے، جو فیملی کا ورژن اس وقت آ رہا ہے۔ فیملی کیا ہے کہ ہمیں ریفر کیا گیا ہے، ہمیں بتایا گیا ہے کہ آپ سورا میں جائیے اور وہاں پہ ہی اپنا علاج کرائیے، اور یا تو ہمیں کنزلٹ لکھ کے دے دیں، اگر کچھ بھی ہوا تو آپ کے ذمہ داری پہ ہوگا، اور اس کے بعد ہم یہاں پہ انہیں یہ پائپ نکالیں گے۔ لیکن فی الحال پیشنٹ کی حالت اس قدر ہے، آپ دیکھ سکتے ہیں۔ ایک بار پھر کیمرہ مین کو کہوں گا لائیو میں آپ کو دکھانے کے لیے، یہ پیشنٹ ہے اور اس وقت یہ موجود ہے۔ حالانکہ یہ بتا رہے ہیں کہ ان کی جو اس وقت یہ پیشنٹ یہاں پہ موجود ہے، بتایا جاتا ہے کہ ان کی جو پائپ ہے وہ بلاک ہو چکی ہے، اور ان کا الزام ہے کہ یہ بلاک ان کی وجہ سے ہوئی ہے، جبکہ یہ ٹھیک تھا اور یہ پائپ ہم نکالنے کے لیے آئے تھے اور ان کی وجہ سے یہ پائپ بلاک ہوئی ہے، اور اس کو لے کر پیشنٹ کو آپ دیکھ سکتے ہیں کہ اس طرح سے وہ رونے پہ مجبور ہے اور رو رہا ہے۔ اس وقت آپ کو بتا رہے ہیں کہ یہ ان کو بالکل آپ کو بتا دیں کہ یہ بلاک ہوئی ہے، اور اس وقت پیشنٹ کو دیکھ سکتے ہیں آپ، بالکل رو رہا ہے۔ کیمرہ پرسن کو کہتا ہوں تھوڑا ویژول دکھانے کے لیے، اور یہ آپ بتا رہے ہیں کہ ہم اس کو نکال نہیں سکتے ہیں، آپ کو کنزلٹ لکھ کے دینا پڑے گا تب جا کر ہم نکالیں گے۔ اس کے بعد پیشنٹ کے جو لواحقین ہیں انہوں نے پولیس اسٹیشن میں ایک کمپلینٹ بھی درج کی، اور اس کے بعد پولیس اسٹیشن سے بھی یہاں پہ لوگ آئے تھے، ان کے سامنے انہیں بتایا گیا کہ ہم ان کو ریفر کر رہے ہیں شری نگر۔ حالانکہ ابھی تک جو ہے یہ بتا رہے ہیں ان لوگوں کے مطابق کہ کوئی ایمبولینس ابھی تک آئی نہیں ہے، کال کی تھی وہ کہہ رہے جائیں، اور انہوں نے ان کے مطابق ہم نے کال کی تھی 108 پہ، وہ بتا رہے ہیں کہ ہمارے پاس ایمبولینس اس وقت موجود نہیں ہے، یہ لواحقین کا الزام ہے۔ فی الحال اس ریلیٹڈ آپ سنیے پہلے لواحقین کا کیا الزام ہے، وہ کیا کچھ کہہ رہے ہیں جی ایم سی کے باہر اس حوالے سے کیا کچھ لواحقین کہہ رہے ہیں۔ تو پرٲرِو گُرۍ کھنٛڈ اوٚڑ گُر گُرۍ پرٲرِو تہٕ أسۍ ہسا بٲے پرٛارا، پَتہٕ حظ بہٕ یُس حظ اَتہِ اوس سٔرجَن سُہ حظ بہٕ خبر کَتہِ حظ اوس تہٕ سُہ آو گُر دوٗر گُٹھٲرِتھ تہٕ سُہ آو پَتہٕ ووٚن تٔمۍ دوٚپُن یہِ چھِنہٕ وۄنۍ ییٚتہِ کَڑٕنۍ کِہیٖنۍ یہِ چھِ کَڑٕنۍ ہُمو جوٗنیر چھِنہٕ حظ جوٗنیر اَتہِ ڈیوٗنیر تہٕ تِم پَتہٕ تِژھ کَتھ لَما پَتہٕ کٕنکھ بیٚیہِ حظ دیُتُن تُہۍ کیٛازِ بہٕ کَڑان ییٚتہِ مےٚ اوس نہٕ ییٚتہِ کَڑٕنۍ کِہیٖنۍ یہِ چھِ کَڑٕنۍ سری نگر أمِس ووٚن اَسہِ پُلیٖس ووٚن پُلیٖس اَسہِ أتی دِژٕکھ ایمبولینس توٚتانۍ دِژ نہٕ ایمبولینس توٚتانۍ بہٕ وَنان أسۍ کَرو علاج أتی حملہٕ کوٚر أمۍ ڈاکٹر صٲبَن ییٚمِس تہِ مےٚ تہِ حظ ڈاکٹر صٲبَس کیٛاہ اوس ناو مُصطفیٰ وٕچھِ تھوٚمُت یہِ کیٛاہ نیٚبرٕ کَنۍ یہِ چھُ پیشَنٹ تۄہہِ اوٚوُ یور آز وٕنکیٚنَس ہیٚکِن اَمہِ برونٛٹھ ٲسوٕ کُنہِ جایہِ گوٚمُت اوس اچھا یوٗریٖن پرٛابلِم ٲس وۄنۍ کیٛاہ ووٚنوٕ تۄہہِ اَتہِ
लेकिन जीएमसी प्रिंसिपल डॉक्टर खुर्शीद से हमने बात की थी, उन्होंने बताया कि मैं इसके इस मामले में इंक्वायरी करूंगा और उसके बाद पूरा सब कुछ जो है वो सामने आ जाएगा। कैमरा पर्सन शायद को दीजिए इजाजत। खुदा।